شُکریہ تۄہہِ سارنٕے ہُنٛد أزکِس پروگرامس منٛز شٲمِل سپدن خٲطرٕ۔ سینٹ لوئس کِس منسٹری ہیڈ کوارٹرس کِس سٹوڈیوس منٛز چھِ آز سامعیٖن تہِ حٲضِر۔ یوٚت یِنہٕ خٲطرٕ شُکریہ۔ آز کر یِنہٕ باپتھ تۄہہِ سۭتۍ معاف کرنس مُتعلق کرو کتھ۔ اتھ مُتعلق کرِ اسہِ راتھ پٮ۪ٹھ کتھ شروٗع۔ تہٕ مےٚ چھِ وۄمید زِ تۄہہِ ٲسِوٕ سُہ پروگرام وٕچھمُت، اگر نہٕ، تہٕ تیٚلہِ وَنہٕ بہٕ مۄختصر پٲٹھۍ تَتھ مُتعلق۔ کۭتیٛاہ لوٗکھ چھِ آز پریشان، تہٕ یہِ چھُ ؤری وادو پٮ۪ٹھ اَوٕ موٗجوٗب سپدان، کیٛازِکہِ تِم چھِ غوسس منٛز تہٕ دِلس منٛز چھُ کٲنٛسہِ أکۍ سٕنٛدِ باپتھ کرٛٮ۪چر۔ مگر معٲفی نہٕ دِنہٕ گوٚو تکلیٖفس آلو دیُن۔ اَمہِ سۭتۍ چھُنہٕ حقیٖقتاً تس کِہیٖنۍ سپدان یُس تۄہہِ سۭتۍ غلط کران چھُ، مگر تۄہہِ چھُ زکھ واتان۔ ییٚمہِ تعلیٖمہِ ہُنٛد گۄڈٕنیُک جملہٕ چھُ، اَسہِ چھِ ضروٗرت پاے نہ یِنس پانس رحم کرنٕچ۔ پٔزۍ پٲٹھۍ۔ معٲفی دِتھ، یوٚدوَے تُہۍ راتھ آسیو وٕچھان، تۄہہِ آسیو دِلس منٛز جذبہٕ سپدیومُت، یوٚدوَے بہٕ تۄہہِ معاف کرنہٕ خٲطرٕ وَنو، تہٕ تۄہہِ باسہِ نہٕ، یہِ چھُنہٕ صحیح، تُہۍ سوٗنٛچِو، چھُس نہٕ زانان تِمو کیٛاہ کوٚر مےٚ سۭتۍ، تۄہہِ چھُنہٕ پتہ تِمو کوٗتاہ زکھ واتنوو مےٚ۔ تہٕ یہِ چھُ پزر، مگر یہِ چھُنہٕ پتہ، یہِ چھُنہٕ ٹھیٖک پٲٹھۍ معلوٗم زِ بیوٚن بیوٚن لوٗکن کوٚر مےٚ سۭتۍ بُرٕ سلوٗک، تہٕ زانان چھُ زکھ واتناوُن چھُ اَمہِ کُے اکھ۔ مےٚ اوس گۄڈَے ہیوٚچھمُت زِ یوٚدوَے تۄہہِ لول چھُ، تہٕ تۄہہِ پزِ زکھ واتنہٕ باپتھ تہٕ بے تسلا آسنہٕ باپتھ تیار روزُن۔ بیٛاکھ وَتھ چھَس پنُن پان بے دوٗن تھاوُن تہٕ کٲنٛسہِ سۭتۍ نہٕ ماے تھاوٕنۍ، یہِ زَن زیادٕ تر لوٗکھ کران چھِ۔ ییٚلہِ تِم زکھ واتناوان چھِ تہٕ تِم چھِ فٲصلہٕ کران، خٲر، بہٕ کرٕ نہٕ تَتھ کامہِ منٛز زانٛہہ شموٗلیت۔ بنان چھُ زِ تُہۍ ٲسِو چرچس منٛز زکھ ووتمُت، یا مُمکِن چھُ تۄہہِ آسان کٲنٛسہِ سۭتۍ تعلُقات تہٕ تۄہہِ آسہِ ہے نہٕ خانٛدر کٔرِتھ تہٕ تۄہہِ ووت زکھ۔ پتہ چھُ، بہٕ کرٕ نہٕ برٛونٛہہ کُن زانٛہہ تہِ مردن پٮ۪ٹھ بھروسہٕ، بہٕ کرٕ نہٕ برٛونٛہہ زنن پٮ۪ٹھ زانٛہہ تہِ بھروسہٕ، مگر أسۍ چھِ بیٚیہِ سۄے کتھ کران یۄس أسۍ گۄڈٕ کران ٲسۍ، تہٕ سٲرسٕے دُنیا چھُ امیُک خمیازٕ تُلُن خٲطرٕ ونان، یہِ زن أکۍ اِنسانن اسہِ سۭتۍ کوٚر، تہٕ یہِ چھِ زندگی زونٕچ اکھ واہیات وَتھ۔ پٔزۍ پٲٹھۍ چھِ۔ زانان چھِو، عیسیٰ ہن اوس ووٚنمُت، سُہ اوس آمُت یُتھ زن سانہِ زندگی یوٗت لطف آسہِ ہے زِ سُہ نیرِ ہے نٮ۪بر۔ میٲنۍ کِنۍ چھُ یہِ اہم زِ أسۍ کرو تجربہٕ زِ عیسیٰ اوس آمُت یُس زن تۄہہِ زندگی ہُنٛد لطف تُلِو، تہٕ تُہۍ ہیٚکِو نہٕ لطف تُلِتھ یوٚدوَے تۄہہِ منٛز کرٛیٚچھر آسہِ، ناراضگی آسہِ تہٕ معٲفی آسہِ نہٕ، دِلس منٛز آسہِ نہٕ پچھتاو۔ کینٛہہ لُکھ چھِ سٮ۪ٹھاہ جذباتی آسان تہٕ تِم چھِ ونان، خٲر، زانان چھِو، بہٕ ہیٚکہٕ نہٕ مدد کٔرِتھ، بہٕ چھُس جذبٲتی۔ خٲر، تُہۍ چھِو زانان زِ بایبل چھُ کُلسیوس 3 منٛز ونان زِ ییٚلہِ زن لول چھُ جذبٲتی تہٕ ضروٗرت چھِ اتھ پٮ۪ٹھ فتح سپدنٕچ تہٕ بٲگراونٕچ۔ أسۍ ہٮ۪کو نہٕ سنگ دِل ٲسِتھ تہٕ نہ ہٮ۪کو یوٗت نرم دِل تہِ ٲسِتھ زِ أسۍ پیٚیہِ پرٛٮ۪تھ وِزِ ٹھُلہٕ کجہِ پٮ۪ٹھ پکُن، یُتھ زن کٲنٛسہِ زکھ واتہِ نہٕ۔ اَوٕ کِنۍ کٔرِو پانس پٮ۪ٹھ رحم، معاف کٔرِو۔ راتھ کرے مےٚ لوٗکا 15 منٛز اکھ کہانی شروٗع، أکِس فضوٗل خرچی نِونِس، تہٕ آز یژھٕ بہٕ سۄے کتھ برٛونٛہہ کُن پکناوٕنۍ۔ میٲنۍ کِنۍ چھُ یہِ اکھ اہم سبق یُس اسہِ ہیٚچھُن پزِ۔ گۄڈٕنیتھ چھِ یہِ کتھ أکِس فضوٗل خرچ اِنسان سٕنٛدِس نیٚچوِس مُتعلق۔ میانہِ تجرُبہٕ مُطٲبِق یژھٕ بہٕ أکِس فضوٗل خرچ کرن وٲلۍ سُنٛد نیٚچوٗ بنُن۔ بہٕ نصف بوٚڑ بوے بننہٕ خٲطرٕ، یوٚدوَے تۄہہِ کہانی چھَنہٕ معلوٗم۔ تہٕ بہٕ وَنو تۄہہِ ؤلۍ ؤلۍ اَمیُک لُبہِ لُباو۔ أکِس اِنسانَس ٲسۍ پٔزۍ پٲٹھۍ ٲسۍ زٕ گوٚبُر۔ یہِ چھُ شروٗع گژھان 15:11 پٮ۪ٹھٕ۔ دۄیو منٛز ووٚن لۄکٕٹۍ مٲلِس، جایداد منٛز یُس میون حصہٕ چھُ، سُہ دِ مےٚ۔ تہٕ مےٚ چھُ یقیٖن زِ یوٚدوَے تُہۍ لۄکٕٹۍ شُرۍ ٲسِو تہٕ تُہۍ بوٗزِو تیٚلہِ کٔژِ لَٹہِ دۄہَس منٛز تہٕ یژھِو کَنَس پھمب تھاوُن، مےٚ دِیِو، مےٚ دِیِو۔ تہٕ تٔمۍ ووٚن مٲلِس، جایداد منٛز یُس میون حصہٕ چھُ، سُہ دِ مےٚ۔ تہٕ تٔمۍ مٲلۍ مٲنۍ تسٕنٛز کتھ۔ مےٚ چھُ یقیٖن سُہ اوس نہٕ دراصل یہِ یژھان کرُن، نیٚچوٗ سنبھول پنُن جایداد۔ تہٕ گوٚو، سُہ چھُ ونان ہمیشہِ، دِ مےٚ، دِ مےٚ، دِ مےٚ، دِ مےٚ۔ پٔزۍ پٲٹھۍ۔ تہٕ اگر تُہۍ لۄکٕٹۍ شُرۍ چھِو تہٕ مٲلِس جایداد منٛز یُس میون حصہٕ چھُ، سُہ دِیِو، تہٕ مٲلۍ مٲنۍ تسٕنٛز کتھ، مےٚ دِ، مےٚ دِ، مےٚ دِ۔ تہٕ مٲلۍ مون تٔمۍ سُنٛد حصہٕ تہٕ مٲلۍ دِژ تس تٔمۍ سُنٛد۔ مےٚ چھُ یقیٖن سُہ اوس نہٕ دراصل یژھان کرُن، نیٚچوٗ سنبھول پنُن جایداد تہٕ گوٚو دوٗر کتھ تام پتھرِ پٮ۪ٹھ تہٕ وُڈووُن سورُے پونٛسہٕ۔ کمال گٔژھِتھ بیوٗٹھ چاروٲے رچھنہِ تہٕ تِمنٕے منٛز اوس شۄنٛگان تہِ تھاوان۔ بایبل چھُ ونان زِ تس ٲس دٮ۪ماغ ہوش تہٕ ناو اوسُس وۄنۍ میٲنِس مٲلِس نِش کتٮ۪ن موٚزوٗرن چھُ پزن کھۄتہٕ زیادٕ کھٮ۪ن میلان تہٕ بہٕ چھُس ییٚتہِ فاقے مران تہٕ مےٚ گژھِ گرٕ واپس گژھُن۔ تُہۍ کۭتیاہ چھِو ژیٖرۍ یِوان گرٕ؟ دوٚیِم موقعہٕ ناو چھُ خۄداے تہٕ ترٛیٚیِم حقیٖقتاً یوٚدوَے تۄہہِ دِل صاف آسہِ تہٕ خۄداے ترٛاوِ نہٕ تۄہہِ زانٛہہ تہِ، یوٚدوَے تۄہہِ باسہِ زِ تۄہہِ چھُو وۄنۍ خۄداے مویوٗس کوٚرمُت تہٕ اگر تۄہہِ سٮ۪ٹھاہ ژیر آسہِ گوٚمُت تہٕ زانُن گژھِ زِ شیطان چھُ تۄہہِ اَپُز وَنان۔ یہِ چھُ وجہ زِ آز چھِو تُہۍ یہِ پروگرام وٕچھان، یہِ بوزنہٕ خٲطرٕ زِ زیادٕ ژیر گوٚو نہٕ۔ نہ، شروٗعات کرنس منٛز چھُنہٕ زانٛہہ تہِ ژیر گژھان۔ تہٕ سُہ نوجوان آو تہٕ ووٚنُن، وۄنۍ گژھٕ بہٕ پننِس مٲلِس نِش۔ یوٚدوَے تۄہہِ زانٛہہ خۄداے سٕنٛز خدمت آسِوٕ کٔرمٕژ تہٕ تُہۍ ٲسِو پنٕنۍ گۄنہَن تنبلیمٕتۍ، شیطان چھُ اَپُز وَنان زِ وۄنۍ گوٚو سٮ۪ٹھاہ ژیر۔ یاد تھٲیِو، سُہ چھُ اَپُز یور تہٕ بہٕ وَنہٕ تۄہہِ، وُنہِ گوٚو نہٕ زیادٕ ژیر۔ خۄداے چھُ تُہُنٛدسٕے اِنتظارَس منٛز، یِتھ پٲٹھۍ سُہ مول اِنتظار اوس کران پننِس نیٚچوِ سُنٛد۔ تٔمۍ وَنیو، "بہٕ چھُس نہٕ وۄنۍ تُہُنٛد نیٚچوٗ وَننَس لایق۔" سُہ آو پننِس مٲلِس نِش تہٕ ووٚننَس، "مےٚ رَٹھ تہٕ موٚزوٗر خٲر۔" ییٚتٮ۪ن ہیٚکہِ سٮ۪ٹھاہ پٲغامَن ہٕنٛز سیریز بٔنِتھ پٔزۍ پٲٹھۍ دِنہٕ تہٕ رَٹُن۔ یہِ چھِ أسۍ کڑان دِ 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 منٛزٕ تہٕ نٮ۪بر تہٕ واتناوان چھِ، "بہٕ چھُس حٲضِر خۄداے۔ یہِ ژٕ یژھان چھُکھ تہِ بناو مےٚ۔ بہٕ چھُس چون نوکر بٔنِتھ روزُن یژھان۔" یوٚدوَے تُہۍ دُبارٕ جدوجہد چھِو کران تہٕ اَڑٕ وَتہِ خۄداے سٕنٛدۍ دیوانہٕ گژھان، کیٛازِکہِ تُہۍ یژھان چھِو، تہِ چھُنہٕ سُہ تۄہہِ دِوان۔ تہٕ تُہۍ کیٛازِ چھِو نہٕ پنٕنۍ دُعا بدلاوان تہٕ بنسبت دِیِو دِیِو کھۄتہٕ وَنان، "تۄہہِ ہیوٚر چھُ خۄداے کانٛہہ وُنہِ نہٕ تہٕ وُنہِ چھُنہٕ کانٛہہ چیٖز مےٚ دِنٕچ ضروٗرت۔ مےٚ کیٛاہ چھُ کَرُن؟ بس تہِ ؤنۍتو، کیٛازِکہِ خۄداے سٕنٛزِ منشا ورٲے چھَنہٕ کانٛہہ تہِ بہتر جاے روزنہٕ خٲطرٕ۔" تہٕ پتہٕ ووٚتھ سُہ تھوٚد تہٕ گوٚو مٲلِس نِش۔ سُہ اوس دوٗر تہٕ مٲلِن کھیوٚو تَتھ وٕچھِتھ ترس تہٕ دوران دوران روٚٹُن نالہٕ مَتہِ تہٕ ماہ پوٗتۍ کٔرنَس۔ نیٚچوۍ ووٚن تَس کُن پٔزۍ پٲٹھۍ، "کیٛاہ وۄنۍ نیٚچوۍ، مےٚ کوٚر گۄناہ جنتس خلاف چانہِ نظرِ تل تہٕ بہٕ چھُس چون گۄناہ گار تہٕ نہ مستحکم تہٕ اولاد وننس لایق۔" تٔمۍ پشتو تہٕ مٲلۍ دِژنس معٲفی۔ وۄنۍ بوٗزِو یہِ۔ تہٕ مول چھُ فوراً پارٹی دِوان۔ زانان چھِو، یوٚدوَے تُہۍ خۄدایَس نِش یِوان چھِو، آز سپدِ اکھ پارٹی جنتس منٛز، تہٕ یوٚدوَے تُہۍ عیسیٰ ہَس نِش یِیِو، عیسیٰ سٕنٛدِ دٔسۍ خۄدایَس نزدیٖک گۄڈٕنِچ لٹہِ تہٕ جنتس منٛز سپدِ اکھ پارٹی۔ حقیٖقتاً چھَس بہٕ سونٛچان زِ تُہۍ چھِو تِمن لُکن معاف کرنہٕ خٲطرٕ تیار، یِہِنٛدۍ تُہۍ دیوان چھِو، تہٕ جنتس منٛز سپدِ اکھ پارٹی أزۍ۔ تُہۍ کیٛاہ چھِو وَنان؟ تُہۍ چھِو سونٛچان جنتس منٛز ہیٚکیٛاہ اکھ پارٹی سپدِتھ؟ تہٕ سُہ ووٚتھ تھوٚد تہٕ گوٚو مٲلِس نِش، تہٕ مٲلۍ کوٚر فٲصلہٕ پارٹی دِنٕچ۔ تٔمۍ ووٚن پننٮ۪ن نوکرن کُن، "فوراً لگٲیِو تہٕ بہتر کھۄتہٕ بہتریٖن پلو، بہتر کھۄتہٕ بہتریٖن چھِ یِوان دِنہٕ، ییٚمۍ زن سورُے کینٛہہ غلط کوٚر۔ نہ کہِ ترٛٲومٕتۍ پلو، بلکہِ ساروی کھۄتہٕ کھٔسِتھ پلو، تہٕ اتھس لٲگِوس واجہِ، لٲگِوس اتھن پٔزۍ پٲٹھۍ تہٕ کھۄرن لٲگِوس کھۄربان، کیٛازِکہِ میون نیٚچو زاو دُبارٕ از۔" مگر تسُنٛد بوٚڑ بوے، تس اوس بوے یِوان۔ سُہ اوس کھاہس منٛز گوٚمُت۔ تہٕ یُتھُے سُہ گرٕ یِوان یِوان گرس نزدیٖک ووت تہٕ تٔمۍ بوٗز گٮ۪ونٕچ آواز۔ تہٕ وٕچھِو، تُہۍ چھِوکھ تِم لُکھ فوراً پرٛزناوان، یِم نہٕ پننہِ مرضی پارٹی چھِ یژھان کرٕنۍ۔ وٕچھِو، مذہبی روح تھٲیِو تُہۍ لطف دِنہٕ وٲلِس پرٛٮ۪تھ چیٖز نِش دوٗر۔ تُہۍ کۭتیٛاہ جان چھِو، دوٚیِم کۭتیٛاہ خراب چھِ، تہٕ أسۍ چھِنہٕ ہٮ۪کان کُنہِ چیٖزُک لطف تُلِتھ زانٛہہ تہِ۔ تہٕ تٔمۍ ووٚن پننٮ۪و نوکرن منٛز أکِس کُن، "یہِ کیٛاہ چھُس بہٕ بوزان؟ یہِ کیٛاہ چھُ سپدان؟ کیٛاہ تُہۍ چھِو نہٕ أمۍ سٕنٛدِس مِزازس منٛز کرٛیچھر نظرِ گژھان؟ یہِ گٮ۪وُن کیٛاہ چھُ سپدان؟ یہِ پارٹی کِژھ چھِ؟ پٔزۍ پٲٹھۍ، کیٛاہ سا کٲم چھِ وُنہِ باقے؟ بہٕ روٗدُس دۄیہِ دۄہس کھاہس منٛز تہٕ کٲم کٔرٕم جُرت یہِ پارٹی دِنٕچ؟" تہٕ نوکرن دیُت تس جواب، "چون بوے چھُ گرٕ آمُت تہٕ چٲنۍ مٲلۍ شیرنوو اکھ ووٚچھ۔ تٔمۍ أنۍ تس نٔوۍ پلو تہٕ لاگنس واجہِ۔ أسۍ چھِ تسُنٛد جشن مناوان پٔزۍ پٲٹھۍ، تہٕ پتہٕ چھِ أسۍ أنٛدرِمِس ورتاوس وٕچھان، أنٛدرِم سون ورتاو، یُس نہٕ صرف أمۍ سٕنٛدِس بٔڑِس بٲیِس منٛز یوت اوس چھُ، بلکہِ کۭتٮ۪ن منٛز یُس زن ناراضگی کرٛیچھر کِنۍ وۄتلان چھُ تہٕ تِہنٛزِ موجوٗدگی ہُنٛد تہِ چھُ پَے لگان۔ تہٕ از کرٕ بہٕ کتھ تَمہِ طریٖقہٕ ژھانٛڈنٕچ، ییٚمہِ دٔسۍ أنٛدرِم مِزازُک پَے چھُ لگان۔ پٔکِو وۄنۍ برٛونٛہہ کُن۔ پٔزۍ پٲٹھۍ وۄنۍ پٔکِو وۄنۍ برٛونٛہہ۔ نمبر 1، ییٚلہِ تۄہہِ بٔڑِس بٲے سٕنٛز ہِش ذہنیت آسہِ تہٕ تُہۍ ٲسِو أکِس خاندانس منٛز تہٕ نہ کہِ گرِ، اَمیُک مطلب گوٚو، تُہۍ ہیٚکِو چرچ گٔژھِتھ، مگر خۄداے سٕنٛدِ حضوٗرُک لطف ہیٚکِو نہٕ تُلِتھ۔ تۄہہِ چھُ چرچہِ کہِ حصُک حق، تُہۍ چھِو پننِس پانس عیسٲیی ونان تہٕ چرچ چھِو گژھان، پرٛٮ۪تھ کانٛہہ چیٖز چھِو صحیح کران، تُہۍ چھِو چرچ پرٛٮ۪تھ کانٛہہ کٲم کران، تُہۍ ہیٚکِو آیژن ہُنٛد حوالہٕ دِتھ، مگر دِلس منٛز چھُو اکھ مسلہٕ۔ یہِ چھِ نفسیت تہٕ خۄداے سُنٛد، تہٕ خۄداے چھُ دِلن ہُنٛد خۄداے، پٔزۍ پٲٹھۍ چھُ دِلن ہُنٛد خۄداے۔ اَوٕ کِنۍ چھُ بایبل ونان، دِلس منٛز کٔرِو پۄختگی پٲدٕ، کیٛازِکہِ اَمہِ سۭتۍ چھِ زندگی ہٕنٛدۍ مُدٕ نٮ۪بر نیران۔ پٔزۍ پٲٹھۍ۔ میٲنۍ کِنۍ یژھِ خۄداے کٲنٛسہِ نوجوان مسیحس، یَس کُنہِ وُنہِ تہِ شہوت کژِ چھَنہٕ آمٕژ۔ تۄہہِ گٔیوٕ 30 ؤری مسیحی بنیمتِس، مگر کینٛژن آسہِ وُنہِ تہِ کرٛیژھر، ناراضگی، کٔٹھۍ کڑٕنۍ تہٕ معاف نہ کرنٕکۍ جذبات چھِ تہٕ پرٛٮ۪تھ ساتہٕ پنُن پان بہتر چھُکھ باسان۔ پٔزۍ پٲٹھۍ چھُکھ باسان بہتر۔ بایبل چھُ ونان، کُس ہیٚکہِ خۄداے سٕنٛدِس پہاڑس پٮ۪ٹھ گٔژھِتھ؟ سُہ یَس اَتھ دِلس دۄشوَے معاف آسہِ کرُن، صاف آسہِ کرُن۔ صاف سُتھرٕ آسٮ۪س خۄداے سٕنٛدِس پہاڑس پٮ۪ٹھ کرُن، صاف سُتھرٕ۔ اتھ ییٚتہِ نہٕ کٲفی من تہِ چھُ پرٛٮ۪تھ ساتہٕ ڈلان روزان۔ تہٕ تٔمۍ یوٚژھ نہٕ اندر یُن، سُہ روٗد نٮ۪بر کھاہس منٛز۔ یوٚدوَے تُہۍ یہِ کہانی برٛونٛہہ کُن پٔرِو، پٔزۍ پٲٹھۍ یہِ کہانی پٔرِو، مول چھُ نٮ۪بر نیٖرِتھ تس خۄش آمدید کران۔ سُہ چھُ ونان، "بہٕ اژٕ نہٕ اندر۔" کیٛاہ بہٕ ہٮ۪کا ؤنِتھ زِ یوٚدوَے تُہۍ یُتھ کرٛیچھر، یِژھ ناراضگی تہٕ معاف نہٕ کران روٗزِو، تہٕ تیٚلہِ ہیٚکِو نہٕ اندر أژِتھ، کیٛازِکہِ یِم چھِو تۄہہِ دوٗر تھاوان خۄداے سٕنٛدِ حضوٗر نِش۔ پانس پٮ۪ٹھ کٔرِو رحم، پٔزۍ پٲٹھۍ معٲفی دِتھ۔ خۄداے سٕنٛدِس حضوٗرس منٛز روزنہٕ کھۄتہٕ نفیٖس چھُنہٕ کِہیٖنۍ تہِ۔ آز ییٚلہِ بہٕ سٹوڈیو آیس تہٕ بہٕ ٲسٕس بایبل کٮ۪ن کینٛژن آیتن پٮ۪ٹھ غور کران، یِمن زن ونان چھِ خۄداے سُنٛد حضوٗر کوٗتاہ مۄلُل چھُ، یُس زن زیادٕ کالس مذہبی جاین ہٕنٛزِ چھایہِ تل روزان چھُ، سُہ چھُ اکہِ ڈنجہِ روزان تہٕ تس چھُ تس خۄداے سٕنٛدِ رحمُک سایہِ دٔستیاب تہٕ تس سٕنٛدِس قوتس برونٛہہ کنہِ چھُنہٕ کانٛہہ تہِ دُشمن ٹھہران۔ تہٕ خۄداے سٕنٛدِس حضوٗرس منٛز چھُ تحفظ۔ تہٕ یِتھ پٲٹھۍ تۄہہِ معلوٗم چھُ، بہٕ چھَس نہٕ ونان چرچ گژھنٕچ کتھ کران تہٕ نہ چھَس مُقدس کِتابہِ منٛز کینٛہہ دُعایا بٲتھ گٮ۪وان۔ بہٕ چھَس نہٕ کران خۄداے سٕنٛدِ حضوٗرٕچ کتھ۔ یوٚدوَے أسۍ تس سٕنٛز موجوٗدگی منٛز روزُن چھُ، تیٚلہِ گژھو أسۍ تِتھۍ آسٕنۍ، سٲنۍ نفسیت سۭتۍ نِپٹِنۍ دِنہٕ۔ تہٕ تسٕنٛدِ حضوٗرس منٛز چھُ مُکمل لطف۔ کیٛاہ تۄہہِ چھُو پَے؟ پزی چھِو سونٛچان زِ بوٚڑ بوے چھُ خۄش؟ آ، رژھ کھنٛڈ تۄہہِ چھُو کانٛہہ وٕچھان تہٕ تُہۍ چھِو ونان، "میون سکوٗن کوٚت گوٚو؟ کوٚت گوٚو میون سکوٗن؟ میٲنِس سکوٗنس خبر کیٛاہ گوٚو؟" کُنہِ کُنہِ ساتہٕ چھُ کانٛہہ چیٖز کُنہِ جایہِ اٹکان یُس لٲزمِس گژھِ نٮ۪بر، پٔزۍ پٲٹھۍ لٲزمن گژھِ نٮ۪بر کڑُن۔ سُہ اوس خاندانس منٛز، مگر گرِ اوس نہٕ، گرِ اوس نہٕ سُہ کینٛہہ۔ کۭتیاہ لوٗکھ چھِ تِم ییٚتٮ۪تھ، یِم زن خۄداے سٕنٛدِس حضوٗرس اہمیت چھِ سمجھان؟ تس اوس غصہٕ سٮ۪ٹھاہ زیادٕ، سُہ اوس شرارتہٕ سۭتۍ بٔرِتھ۔ پتہ چھُو، تُہۍ ہیٚکِو شرارتس منٛز وٕچھِتھ، کرٛوٗٹھ جذبہٕ باسِوٕ تۄہہِ ٹیوٚٹھ۔ یُتھُے تُہۍ کانٛہہ شرارتس منٛز وٕچھان چھِو، وۄنۍ یَس پٮ۪ٹھ تۄہہِ شرارت آسہِ کھسان۔ تُہۍ چھِو زانان، تۄہہِ چھُے نہٕ یہِ کرنٕچ ضروٗرت۔ دراصل وٕچھِو، بہٕ چھَس نہٕ یَتھ اکھ لۄکُٹ بریک یژھان تہٕ أسۍ وٕچھو معٲفی مُتعلق کینٛہہ، تیٚلہِ آسہِ اکھ ثبوٗت یُس تۄہہِ حوصلہٕ دِیہِ، تہٕ پتہٕ کرٕ بہٕ تِمن طریٖقن ہُنٛد، یِہُنٛد تعلق معاف نہ کرنس مُتعلق چھُ۔ ؤلِو اکھ نظر ترٛاوو أکِس خاندارس تہٕ تسٕنٛز خاندارنہِ کہانی پٮ۪ٹھ، یِمو زن اکھ أکِس معٲفی دِنُک عہد اوس کوٚرمُت، پٔزۍ پٲٹھۍ اوس کوٚرمُت معٲفی، سُہ زخم پُروِتھ یُس تِمن خاندارن اوس دیُتمُت، پٔزۍ پٲٹھۍ اوسنس کوٚرمُت۔ ؤلِو وٕچھو اتھ کُن۔ نہ، نہ، نہ۔ میانہِ ورٲے۔ بہٕ ٲسٕس نہٕ خاندرس ناخۄش تہٕ بہٕ گٔیَس حٲران ییٚلہِ زن دُشمن دخل سپُد تہٕ مےٚ پٮ۪ٹھ ترٛووُکھ دباو کُنہِ کُن پھیرنہٕ خٲطرٕ۔ سُہ یوٚت تہِ گژھِ ہا، سُہ اوس تٔتی موٗجوٗد آسان۔ تہٕ مےٚ اوس اَوٕ کِنۍ تھوڑا عجیٖب عجیٖب باسان، مگر توتہِ اوسُس نہٕ بہٕ یہِ مانان۔ اَسہِ سپُد نہٕ الگ سپدن وول کانٛہہ چیٖز، کیٛازِکہِ تَمہِ ساتہٕ اوس سون نیٚچوٗ سٮ۪ٹھاہ لۄکُٹ، شاید 2 یا 2.5 ؤرین ہُنٛد۔ اصل وجہ اوس ٹریور۔ بہٕ اوسُس نہٕ اکھ کمزور ڈیڈ بنُن یژھان۔ اَوٕ کِنۍ کوٚر اَسہِ پانہٕ ؤنۍ اکھ سمجھوتہٕ۔ اَسہِ یِکوَٹہٕ کٲم کٔر، دۄشوَے مٲلی حالات أنٛزرٲوۍ تہٕ اَسہِ دۄشوَے کوٚر یقیناً نیٚچوِ سٕنٛز رٲچھ راوَٹھ۔ أسۍ دۄشوَے خاندانو کوٚر یہِ سورُے کینٛہہ، ییٚلہِ زَن مم تہٕ ڈیڈ ٲسۍ نہٕ بٲژ زٕ۔ محبتُک یہِ رِشتہٕ چلیو 7 ؤرین تہٕ پتہٕ بدلیو سورُے مُصیبتس پٮ۪ٹھ مُصیبتس روٗز جٲری۔ ڈیبی سٕنٛدٮ۪ن ترٛٮ۪شوٕنی دوستن منٛز تس آو موقعہٕ پٲنۍ پانے ملوُنُک۔ تٔمۍ کوٚر فٲصلہٕ یہِ رِشتہٕ ختم کرنُک تہٕ وٲژ سکاٹس نِش پنُن خانٛدر بچاونہٕ باپتھ۔ ییٚلہِ ڈیبی ووٚن کہِ سۄ چھِ یژھان خانٛدرس اکھ بیٛاکھ موقعہٕ دیُن، تہٕ میون گۄڈٕنیُک ردِ عمل اوس، "ٹھیٖک چھُ، مگر ژٕ ما چھکھ مےٚ سۭتۍ مذاق کران یوٗتاہ وقت پتہٕ؟ زانان چھُو کیٛازِ؟" یُتھُے ڈیبی ووٚن سۄ چھِ یژھان بیٚیہِ اَکہِ لٹہِ خانٛدرُک موقعہٕ دیُن، سکاٹ چھُ ونان تسُنٛد افیئر، یہِ اوس اکھ جواب تِمن زخمن ہُنٛد یِم تٔمۍ دِتۍ مٕتۍ ٲسۍ۔ آ، مےٚ اوس یہِ کوٚرمُت۔ پر میون مطلب چھُ، بہٕ روٗدُس تتہِ سونٛچان زِ صحیح کیٛاہ چھُ تہٕ غلط کیٛاہ چھُ۔ یہِ اوس یقیناً غلط۔ پٔزۍ پٲٹھۍ اوس یہِ سورُے غلط۔ بہٕ وَنہٕ حلِ مُشکِل سَپُد۔ بہٕ ہیٚکہٕ نہٕ خانٛدر سُنٛد سُہ رۄخ وٕچھِتھ یُس مےٚ تنہا وقتہٕ نظرِ اوس نہٕ گوٚمُت۔ نکارُن تہٕ بدسلوٗکی گٔیہِ نہٕ برداش۔ تیُتھُے کٔر ڈیبی أکِس پاسٹرس سۭتۍ مُلاقات۔ تٔمۍ دیُت تس حوصلہٕ خانٛدر قٲیِم تھاونہٕ خٲطرٕ پٔزۍ پٲٹھۍ۔ تٔمۍ ووٚن مےٚ، اتھ سمجھوتس منٛز چھنہٕ ضروٗرت چٲنِس خانٛدار سٕنٛز۔ ژٕ تہٕ خۄداے ہیٚکہِ اتھ خانٛدرس بچٲوِتھ، پٔزۍ پٲٹھۍ ہیٚکہِ بچٲوِتھ۔ تٔمۍ دیُت مےٚ حوصلہٕ۔ بہٕ ٲسٕس زانان بہٕ ہیٚکہٕ ہا یہِ وُنہِ تہِ بدلِتھ، یُتھ نہٕ سون خاندان ہمیشہٕ خٲطرٕ الگ سپدِ۔ تِمو کوٚر زخمس مرہم لگاونہٕ خٲطرٕ تہٕ معٲفی منٛگنہٕ خٲطرٕ سفر شروٗع، یتھ پوٗرٕ سپدنس 2.5 ؤری لٔگۍ۔ یہِ اوس دۄہدِش سپدان، ییٚلہِ زن سکاٹ سٕنٛز بدسلوٗکی ہُنٛد جواب رحمہٕ سان دِنہٕ اوس۔ سۄ ٲس میانہِ خٲطرٕ سٮ۪ٹھاہ رحیٖم تہٕ مےٚ پٮ۪ٹھ اوس تٔمۍ سُنٛد سٮ۪ٹھاہ اثر سپدیومُت، سٮ۪ٹھٕے اثر سپدیومُت۔ اسہِ چھُ خۄدایس پُشرُن تہٕ اکھ أکِس عزت سان۔ پنُن 20ہِم سالگرہ مناونہٕ خٲطرٕ دۄہروو سکاٹ تہٕ ڈیبی پننہِ خانٛدرٕکۍ وعدٕ۔ مگر وُنہِ تہِ اوس معٲفی ہٕنٛز اکھ ٲخری کٲم باقٕے پوٗرٕ پٲٹھۍ نارمل سپدن خٲطرٕ۔ بہٕ منٛگہٕ تس ٹی وی یَس پٮ۪ٹھ معٲفی۔ یۄس مےٚ کٲم ٲس کٔرمٕژ، سۄ ٲس نہٕ مےٚ گۄڈٕ کٔرمٕژ۔ میون ایفیئر، مےٚ پزِ تس معٲفی منٛگٕنۍ تہٕ بہٕ چھُس یژھان زِ سۄ سمجھِنۍ یہِ کتھ زِ بہٕ چھُس شرمندے حال۔ مےٚ پزِ ہا نہٕ یہِ کرُن۔ مےٚ پزِ ہن نہٕ تٔمِس مردٕ سٕنٛدۍ پٲٹھۍ تِم سارے کامہِ کرنہِ، اکھ خاندان خراب گژھِ۔ ڈیبی، بہٕ چھَس ژےٚ سٮ۪ٹھاہ معٲفی منٛگان۔ معٲفی سٕے منٛگان، مےٚ دِ معٲفی۔ گُلۍ گٔنٛڈِتھ سٕے معٲفی منٛگان، ڈیبی، مےٚ دِ معٲفی۔ مےٚ چھِ ژےٚ سۭتۍ محبت۔ خۄدا چھُ سورُے کینٛہہ جٲنی خٲطرٕ کران، پرٛٮ۪تھ کانٛہہ چیٖز اَوٕ کِنۍ پرٛٮ۪تھ غلط چُناو، پرٛٮ۪تھ غلط فٲصلہٕ یُس تُہۍ نِوان چھِو۔ تۄہہِ ٲسوٕ تہٕ پنٕنۍ سٲری وٲنٛس لٲجمٕژ، خۄداے ہیٚکہِ نہٕ دُبارٕ پھِرِ دِتھ۔ تہٕ معٲفی منٛگنہٕ خٲطرٕ گژھِ نہٕ زانٛہہ تہِ ژیر کرُن، زٕہٕنۍ تہِ نہٕ۔ خیر، معٲفی مُتعلق چھِ یہِ اکھ زبردست کہانی یۄس مےٚ نظرِ گٔمٕژ چھِ۔ تہٕ کوتاہ خۄش یِوُن اوس زِ اکھ شخص اوس نیشنل انٹرنیشنل ٹی وی یَس پٮ۪ٹھ یِنہٕ خٲطرٕ تاوُل، یُس سُہ پننہِ خاندارنہِ معٲفی ہیٚیہِ ہے۔ تۄہہِ چھِو زانان، أسۍ چھِ اکثر یہِ وٕچھان زِ بیٛاکھ کیٛاہ چھُ کران، مگر یہِ چھِنہٕ وٕچھان زِ أسۍ کیٛاہ چھِ کران۔ حقیٖقتاً چھِ ضروٗرت اَسہِ پننٮ۪ن کامٮ۪ن ہٕنٛز ذِمہٕ دٲری ہٮ۪نٕچ، چاہے اَسہِ سۭتۍ ٲسۍتن کٲنٛسہِ تہِ کینٛہہ کوٚرمُت۔ تہٕ یِہوٚے مسلہٕ وٕچھو أسۍ دۄن باین منٛز یَتھ کہانی منٛز تہِ۔ آ، لۄکٕٹۍ بوے کوٚر یہِ تہِ نہٕ تس پزِ ہے کرُن۔ تٔمۍ لُٹوو پنُن سورُے جایداد۔ زنانن ہٕنٛدِس کھُرِس منٛز راوروو تٔمۍ سورُے کینٛہہ۔ مےٚ چھُ یقیٖن زِ سُہ آسہِ ہے چٮ۪وان تہِ، زار تہِ آسہِ ہے گیُنٛدمُت، یِم غلط کامہِ تہِ آسان کرِمَژٕ۔ تہٕ تٔمۍ سٕنٛدۍ بٔڑۍ بٲے آسان غلط نفسیات وٕچھمٕژ، کیٛازِکہِ خۄداے تہِ چھُ اَسہِ وَنان، گۄناہَس کٔرِو نفرت، نہ کہِ گۄناہ گارَس سۭتۍ۔ تہٕ اَتہِ نَسٕے چھِ أسۍ سٲری گڑبڑ کران تہٕ کٔژِ لٹہِ چھِنہٕ أسۍ یِتھٮ۪ن ہٕنٛدِ خٲطرٕ دُعا تہِ منٛگان۔ پٔزۍ پٲٹھۍ چھِنہٕ ہٮ۪کان۔ بہٕ چھَس لوٗکا اوس نظر ترٛاوان، تۄہہِ وَنُن یَژھان، ییٚتٮ۪ن بٔڑۍ بٲے ووٚن، ییٚلہِ لڑکہٕ گرٕ آو۔ پٔزۍ پٲٹھۍ تٔمۍ ووٚن تس، چون بوے سُنٛد آمُت۔ پٔزۍ پٲٹھۍ ووٚن نہ، چون بوے چھُ آمُت تہٕ چٲنۍ مٲلۍ شیرنوو اکھ روٚچھمُت ووٚچھ، کیٛازِکہِ سُہ وُچھُن صحت مند، مگر بٔڑِس بٲیِس کھوٚت غصہٕ۔ تہٕ ییٚمیُک بہٕ احساس چھَس کرناوُن یژھان، سُہ گوٚو یہِ زِ ٲس نہٕ گۄڈٕنِچ لَٹھ، ییٚلہِ سُہ لۄکٹِس بٲیِس پٮ۪ٹھ ناراض آسہِ گوٚمُت، یوٚدوَے تَس آسہِ أنٛدری غصہٕ۔ تہٕ مےٚ چھُ باسان زِ سُہ گُزارِ زِندگی ہُنٛد زیادٕ تر وقت غصَسٕے منٛز، تِژھٕے حالژِ منٛز آسہِ سُہ زیادٕ تر حسدٕ محسوٗس کران، یا یہِ تہِ مُمکِن چھُ زِ لۄکُٹ آسنہٕ کِنۍ آسہِ تس باسان زِ یہِ چھُ تسُنٛد حق یا یُتھُے کینٛہہ۔ سٮ۪ٹھاہ کینٛہہ لوٗکھ چھِ تِم یِم زن یِتھنٕے چیٖزن ہُنٛد مُقابلہٕ چھِ کران، ژٕ چھکھ ہُمِس میٛانہِ کھۄتہٕ زیادٕ لول بران تہٕ ژےٚ کوٚرُتھ ہُمِس سۭتۍ میٛانہِ کھۄتہٕ زیادٕ بہتر ورتاو۔ تہٕ تۄہہِ چھا معلوٗم، اَسہِ پَزِ خۄدایَس پٮ۪ٹھ بھروسہٕ کَرُن تہٕ تَسٕنٛدٮ۪ن منصوٗبَن پٮ۪ٹھ۔ یہِ بوٗزنہٕ کھوٚت تَس شرارت تہٕ کوٚرُن یہِ فٲصلہٕ زِ سُہ آسہِ نہٕ اَندَر۔ تٔمۍ ووٚن، بہٕ سپدٕ نہٕ اَتھ پارٹی منٛز شٲمِل۔ زانان چھِو، مےٚ کیٛاہ باسیو؟ خۄداے چھُ پارٹی دِوان، چاہے تُہۍ ییٖتو یا مت ییٖتو۔ مےٚ چھُ رحم یِوان أمِس بٔڑِس بٲیِس پٮ۪ٹھ، کیٛازِکہِ بہٕ تہِ ٲسٕس یِژھٕے، تہٕ مےٚ چھِ یِتھی سٮ۪ٹھاہ لوٗکھ زانان، تہٕ تَس کھوٚت نہٕ گۄڈٕنِچ لَٹہِ شرارت۔ تہٕ کانٛہہ چھُ پَے زِ تَس آسہِ ہے شرارت أنٛدری گۄڈٕ۔ تہٕ تس آسہِ ہے نہٕ امیُک پَیی، پٔزۍ پٲٹھۍ آسہِ ہس نہٕ امیُک پَیی، میٲنۍ کِنۍ آسہِ کٔژِ لٹہِ گۄڈٕنِس شخصیس پٮ۪ٹھ ناراض گژھُن، مگر یہِ ناراضگی چھِ چوٗنٛکہِ أسۍ پانس پٮ۪ٹھ، تاکہِ تُہۍ کیٛاہ چھِو کران؟ شاید آسِوٕ تُہۍ پننِس بٲیِس پٮ۪ٹھ ناراض۔ یا ہیٚکِو أکِس پٮ۪ٹھ غصہٕ ٲسِتھ، یا ہیٚکِو دوٚیمِس پٮ۪ٹھ، یا پیٚوٕ تۄہہِ معٲفی منٛگنہٕ خٲطرٕ خۄداے سٕنٛز آلوٕچ ضروٗرت۔ خۄداے، بہٕ چھُس نہٕ مُکمل تہٕ مےٚ چھِ سٮ۪ٹھاہ غلطی کَرِمٕژ پٔزۍ پٲٹھۍ، تہٕ یوٚدوَے تُہۍ تِم معاف کٔرِو تہٕ بہٕ مانہٕ تِم۔ تہٕ پَے چھو، ییٚلہِ تُہۍ مُفتَس منٛز خۄداے معاف کران چھِو، تہٕ تیٚلہِ چھُ آسان گژھان مُفتَس منٛز معٲفی دِنۍ۔ پتہٕ درٛاو مول نٮ۪بر تہٕ ہیوٚتُن سُہ اندر یِنہٕ خٲطرٕ مٲنراوُن۔ مگر سُہ آو نہٕ اندر۔ بہٕ ہٮ۪کہٕ لگ بگ محسوٗس کٔرِتھ خۄداے لوٗکن صفٲیی دِوان آز ییٚمہِ پروگرام دٔسۍ۔ مہربٲنی کٔرِتھ ترٛٲیِو سٲرٕے گڑبڑ یُس زن تُہۍ زُوِتھ ہیٚکِو۔ مےٚ سوٗز پنُن اولاد تُہنٛدِ باپتھ مرنہٕ خٲطرٕ۔ مہربٲنی کٔرِتھ ترٛٲوِن سُہ تہٕ غصہٕ مہٕ کھٲرِو پانس پٮ۪ٹھ۔ کٔرِو رحم تہٕ مہ کٔرِو غصہٕ پانس تہٕ معاف کٔرِو تہٕ معاف کٔرِو۔ تٔمۍ دیُت مٲلِس جواب، "وٕچھِو، ییٖتیٛاہ ؤرِیو پٮ۪ٹھ اوسُس بہٕ تُہٕنٛز خدمت کران تہٕ زانٛہہ تہِ ٹولُم نہٕ تُہُنٛد حُکُم۔ تہٕ پتہٕ تہِ دیُتُتھ نہٕ ژےٚ مےٚ اکھ چھاوزِ بچہِ تہِ زانٛہہ، یُس زن بہٕ تہِ پننٮ۪ن دوستن سۭتۍ لطف تُلہٕ ہا۔ مگر ییٚلہِ چون یہِ محبت وٕچھ، سُہ چھُ وۄنۍ تس سُہ بوے تہِ، پٔزۍ پٲٹھۍ وۄنۍ نہٕ تس بوے تہِ۔ مگر چون یہِ نیٚچُو، ییٚمۍ زن چٲنۍ سٲرٕے دولت بازٲرۍ زنانن پٮ۪ٹھ وٕڈٲو، تہٕ ژےٚ کیٛاہ کوٚرُتھ؟ تسٕنٛدِ خٲطرٕ مورتھن ووٚژھ۔" تہٕ خٲر، أسۍ چھِ واریاہن چیٖز ییٚتہِ وٕچھان، یِم نہٕ تس خۄش ٲسۍ یِوان۔ اَسہِ چھُ فٲصلہٕ کرُن زِ أسۍ پٲرو زانوکھ تِم ساروی کھۄتہٕ گۄڈٕ۔ أسۍ گژھو نہٕ گرس اندر، خاص کر مٲلِس۔ دوٚیِم زِ تہٕ تس اوس شرارت، ترٛیٚیِم زِ یہِ تہِ کینٛہہ سپدان اوس، تہِ اوس نہٕ تس پسند، کیازکہِ تتھ پٮ۪ٹھ اوس نہٕ کانٛہہ تہِ کنٹرول۔ تس ٲس نہٕ پارٹی دِنۍ، کُس کینٛہہ کرِ ہے جُرت تسٕنٛدِ اجازت ورٲے پارٹی دِنٕچ؟ تسٕنٛدِس لۄکٹِس بٲیِس ٲس نہٕ دِوان، یوٚدوَے سُہ فٲصلہٕ کرنس لایق آسہِ ہے تہٕ سُہ دِیہِ ہے واپس یی ہے۔ خٲر، زانان چھِو، کٔژِ لٹہِ چھُنہٕ چیٖزن پٮ۪ٹھ کانٛہہ تہِ کنٹرول۔ تہٕ خۄداے چھُنہٕ اَمیُک پرواے زِ أسۍ کیٛاہ چھِ سونٛچان، کیٛازِکہِ تس نِش چھُ اکھ منصوٗبہٕ یُس سانہِ منصوٗبہٕ کھۄتہٕ بہتر چھُ۔ تہٕ سُہ بدلہِ نہٕ کینٛہہ۔ سُہ کرِ نہٕ پنٕنۍ جذبات تۄہہِ برٛونٛہہ کنہِ تسلیٖم، پننہِ مرضی برٛونٛہہ کنہِ۔ تسٕنٛدۍ کِنۍ ٲس تسٕنٛدۍ خیال زیادٕ صحیح، یُس تسُنٛد مول اوس کران۔ تمہِ چیٖزٕچ چاہت مہٕ کٔرِو یُس زن بیٚیِس نِش آسہِ۔ خٲر، یِم منفی جذباتن ہُنٛد جڑ کیٛاہ اوس؟ موٗل ورٲے چھُنہٕ تر نیران، أسۍ چھِ موٗل ژھانٛڈان۔ تۄہہِ کیٛاہ چھِو محسوٗس کران تہٕ تتھ کُن مہ دِیِو خاص ظۄن تُہۍ کینٛہہ۔ تُہۍ مہٕ دِیِو تس کُن خاص ظۄن یہِ تُہۍ محسوٗس چھِو کران، بلکہِ پننِس پانس پرٛژھِو، کیٛازِکہِ بہٕ چھَس محسوٗس کران، موٗل کیٛاہ چھُ؟ پننِس بٲیِس پٮ۪ٹھ اوس شرارت تہٕ مٲلِس اوس نہٕ یژھان معاف کرُن تہٕ سُہ اوس نہٕ بٲیِس یوت ناراض۔ مٲلِس پٮ۪ٹھ تہِ اوس ناراضٕے سُہ پٔزۍ پٲٹھۍ۔ کرٛیژھر سۭتۍ بٔرِتھ اوس مٲلِس ناراض۔ بٲے سٕنٛدِ دۄیہِ خٲر موٗجوٗب۔ کیٛاہ تُہۍ تہِ ٲسوٕ نہٕ زانٛہہ کٲنٛسہِ ہٕنٛدِ دۄیہِ خٲر نِش ناراض پٔزۍ پٲٹھۍ؟ مگر سُہ چھُنہٕ بالکل اَتھ لایق۔ خۄداے، کیٛاہ ژٕ گوٚو یہِ مٔشِتھ؟ میون مطلب چھُ، سُہ چھُنہٕ تیٖژ عبادت کران، ییٖژ بہٕ چھُس کران۔ ٲخٕر کار کیٛازِ گژھٕ بہٕ چرچ، ییٚلہِ زن تتہِ کِہیٖنۍ چھُنہٕ میلان؟ تہٕ ییٚتہِ بہٕ تۄہہِ أمِس دۄیہِ خٲر دِوان، تہٕ مےٚ نہٕ یوٗت کینٛہہ زانان زِ بہٕ ییٚتہِ کیٛازِ چھُ سپدان۔ میٛانہِ کِنۍ چھُ خۄداے کٔژِ لٹہِ یہِ اَسہِ برٛونٛہہ کُن کُنہِ مقصد کِنۍ کران، یُتھ أسۍ ظۄن دِمو پننِس کُڑُر تہٕ کرٛوٗٹھ ورتاوس کُن۔ یہِ ورتاو چھُ چھیٚپہِ دِنس مٲہِر، تہٕ خۄداے چھُ یژھان زِ أسۍ کڑوکھ یہِ بدِ۔ پنُن پان زاننہٕ خٲطرٕ چھُ اَسہِ کٔژِ لٹہِ تکلیف پٮ۪وان تُلُن، کیٛازِکہِ تُہۍ چھِو نہٕ پنٕنۍ حقیٖقتن وٕچھِتھ ہٮ۪کان۔ أسۍ چھِ پنٕنۍ پہچان تیٚلہِ سپدان، ییٚلہِ أسۍ مُشکِل چھِ یِوان پٔزۍ پٲٹھۍ۔ تس اوس کرٛیچھر تہٕ ناراضگی، کیٛازِکہِ تسٕنٛدۍ مٲلۍ ٲس تسٕنٛدۍ بٲیِس دۄیہِ خٲر دیُتمُت، تہٕ سُہ اوس پانہٕ مذہبی تہٕ گمنڈی تہِ۔ یہِ چھِ سٮ۪ٹھٕے خراب نفسیات، تہٕ زانان چھِو، سانہِ گمنڈُک وُرُن چھُ یِہوے کٲنٛسہِ پٮ۪ٹھ ناراض گژھنُک۔ خٲر، بہٕ چھُس نہٕ باسان زِ تِمو تہِ آسہِ تہِ کوٚرمُت۔ پتہٕ کیٛاہ کرو أسۍ تِمن لوٗکن، یِمو نہٕ سون کُن توجہ آسہِ گژھان؟ زانان چھِو، یوٚدوَے بہٕ تۄہہِ ناراض آسہٕ، تہٕ تَمیُک وجہ چھُ، تُہۍ چھِو نہٕ وۄنۍ حساس میٛانہِ ضروٗرژن ہُنٛد۔ تہٕ مےٚ چھُ یہِ وننس منٛز زوٲجیت زِ مےٚ کیُتھ باسیو، تہٕ بقایا کۭژاہ لٹہِ چھُس دوٚیمٮ۪ن خٲطرٕ غٲر حساس روٗدمُت۔ تہٕ مےٚ روٗد نہٕ اَمیُک پَے۔ اَتھ موضوعس مُتعلق چھُنہٕ یِژھن تعلیٖمن پٔزۍ پٲٹھۍ کانٛہہ تہِ اَنٛد، کیٛازِکہِ یہِ چھُ سٮ۪ٹھاے اہم تہٕ بہٕ ہٮ۪کو نہٕ تۄہہِ پرٛٮ۪تھ کانٛہہ کَتھ ؤنِتھ یِتھ کٔنۍ پٔزۍ پٲٹھۍ۔ اکھ پٲغام چھَس بہٕ تۄہہِ تام واتناوُن یژھان، تہٕ اکھ طریٖقہٕ چھُ مےٚ نِش، ییٚمہِ دٔسۍ تُہۍ ضروٗرتس مُطٲبِق سٲرٕے زانکٲری ہیٚکِو حٲصِل کٔرِتھ۔ ہے خۄداے، عیسیٰ سٕنٛدِ ناوٕ چھَس بہٕ دُعا کران ییٚتہِ کٮ۪ن حاضریٖنن باپتھ تہٕ ٹی وی تہٕ نیٹ دٔسۍ پرٛٮ۪تھ أکۍ سٕنٛدِ خٲطرٕ، تِمن پٮ۪ٹھ روٗزِن رحم و کرم قٲیِم عیسیٰ سٕنٛدِ ناوٕ سۭتۍ۔ پٔزۍ پٲٹھۍ عیسیٰ سٕنٛدِ ناوٕ سۭتۍ روٗزِن رحم و کرم۔ آمیٖن۔ تۄہہِ پٮ۪ٹھ روٗزِن دۄیہِ خٲر خۄداے سُنٛد قٲیِم۔ وٕچھان گٔژھِو کینٛہہ زانکٲری باپتھ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔